اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، امید چھم تُہۍ ٲسِو ٹھیٖک۔ Class fourth primary, subject mathematics, chapter number چھُ ٹاٹھیو بچو أسۍ 4 پران، یتھ ناو چھُ ٹِک ٹِک ٹِک۔ ٹاٹھیو بچو، مےٚ چھُ امید پٔتِم کٲم آسہِ کٔرمٕژ تۄہہِ۔ آز پکو أسۍ پیج نمبر 49س پٮ۪ٹھ۔ رینیز ڈایری۔ ٹاٹھیو بچو، بہٕ پرٕ، تُہۍ تھٲیِو خیال۔ ییٚتٮ۪ن چھُ، "Come, let us go to see my new baby sister." ٹاٹھیو بچو، یہِ لڑکی، یہِ چھِ وَنان، یہِ کوٗر، یہِ چھِ وَنان، مےٚ سۭتۍ یِیِو، أسۍ ہسا وٕچھون میٛٲنۍ نٔو بیٚنہِ، لۄکٕٹ بیٚنہِ، بیبی سسٹر، بچہِ۔ "Ma, I have bought sweets for Munia." ٹاٹھیو بچو، یہِ چھِ وَنان أمِس پننہِ ماجہِ، مےٚ ہسا أنۍ أمِس خٲطرٕ مِٹھٲے، مُنی کِس۔ "But she cannot eat, she is too small." دَپان، سۄ کَتہِ کھیٚیہِ، سۄ لۄکٕٹ چھِ۔ "And she does not even talk." سۄ چھِنہٕ کَتھ تہِ کَران کینٛہہ۔ "She will start doing all this slowly as she grows up." ٹاٹھیو بچو، مٲج أمِس وَنان، دَپان چھِس، سۄ ہسا کَرِ یِم سامان، یعنی سۄ کھیٚیہِ تہِ، سۄ پَکہِ تہِ، سۄ کَرِ کَتھ تہِ، سلولی، بار بار، بار بار ہیٚچھِ سۄ کَرُن۔ أکہِ چھِ مُنیہ ٹاٹھیو بچو یَتھ منٛز، جوٗلَس منٛز۔ أکہِ چھِ وٕچھان أمِس، یَس أمۍ سٕنٛز تہِ۔ ٹاٹھیو بچو، بیٚکِس پیجَس پٮ۪ٹھ پَکو۔ ییٚتنَس ٹاٹھیو بچو، منتھس آف the year, یعنی ؤریٕکۍ رٮ۪تھ، یِم تۄہہِ پَرُس پٔرمٕتۍ چھِو ٹاٹھیو بچو، کلاس تھٲڈَس منٛز چھِو تۄہہِ پٔرمٕتۍ یِم، اِوٕن کہِ سیکنڈَس منٛز تہِ چھِو تۄہہِ ٹاٹھیو بچو پٔرمٕتۍ یِم۔ جنؤری، JAN گوٚو شارٹَس منٛز ٹاٹھیو لیکھان جنؤری، FEB گوٚو شارٹَس منٛز ٹاٹھیو بچو فیبرؤری، MAR گوٚو شارٹَس منٛز لیکھان مارچ، APR گوٚو شارٹَس منٛز ٹاٹھیو بچو اپریل، یِتھے پٲٹھۍ مے، جوٗن، جُلاے، اگست، سپٹمبر، اکتوبر، نومبر، دسمبر۔ تہٕ ٹاٹھیو بچو، تہٕ ییٚتنَس چھِ، "I will note down in my diary when she first start talking, eating, walking." پَتہٕ چھِ وَنان یہِ ٹاٹھیو بچو پننہِ ماجہِ، بہٕ ہسا کَرٕ یہِ نوٹ، بہٕ تھاوٕ یہِ لیکھِتھ، سُہ کر کَرِ کٲم، کَتھ کر کَرِ، سُہ کر پَکہِ، سُہ کر ٹاٹھیو بچو کھیٚیہِ، یِم کامہِ، یعنی یِم ٹاٹھیو بچو، یِم چیٖز تھاوٕ بہٕ لیکھِتھ۔ Here are some pages from Rani's diary. ٹاٹھیو بچو، رانی سٕنٛز ڈایری چھِ، أکہِ یِم چھِ تٔمۍ سٕنٛدۍ پیج، یعنی یِم چھِ تھٲومٕتۍ لیکھِتھ یِم ٹاٹھیو بچو ڈایری پٮ۪ٹھ، یعنی سُہ کر لوٚگ کَتھ کَرنہِ، سُہ کر لٔج پَکنہِ، سُہ کر لٔج ٹاٹھیو بچو کھیٚنہِ۔ وٕچھِو، گۄڈٕنیُک پیج چھُ یَتھ ٹاٹھیو بچو، اَکھ پیج چھُ 5 مارچ 2005، یعنی 5تھ مارچ 2005۔ یَتھ چھِ ٹاٹھیو بچو 15تھ اپریل، یعنی 15 سپٹمبر، سوری، 15تھ سپٹمبر 2005۔ یَتھ چھِ ٹاٹھیو بچو سورُے سپیلِنگ لیکھِتھ، MARCH، یَتھ چھُ شارٹَس منٛز MAR، یا سپٹمبر، SEPTEMBR، short سورُے لیکھِتھ۔ یِتھَے پٲٹھۍ ٹاٹھیو بچو، 10تھ نومبر چھِ یہِ، یَتھ ڈیٹ ٹاٹھیو بچو۔ یِتھَے پٲٹھۍ چھُ، یَتھ چھُ لیکھِتھ 5تھ مارچ کیٛاہ چھُ ٹاٹھیو بچو کَران؟ 5تھ مارچ ٹاٹھیو بچو، Munia is born today، یعنی اَمہِ دۄہ چھِ زٮ۪وان، یعنی یہِ چھِ ماجہِ زٮ۪وان ٹاٹھیو بچو کر؟ یعنی 5تھ مارچ، یعنی 5 مارچ۔ یِتھَے پٲٹھۍ 15تھ سپٹمبر ٹاٹھیو بچو چھِ کَران کٲم، she got her first tooth۔ ٹاٹھیو بچو، أمِس چھُ گۄڈٕنیُک دَنٛد کھَسان ٹاٹھیو بچو۔ یِتھَے پٲٹھۍ چھُ 10تھ نومبر 2005، مُنیا سیٹ اپ، یعنی یہِ چھِ تھوٚد وۄتھان ٹاٹھیو بچو۔ یِتھَے پٲٹھۍ 20تھ نومبر، یعنی 20 نومبر 2005 ٹاٹھیو بچو چھُ گژھان یہِ، مُنیا سٹارٹڈ کرٛاولِنٛگ، یعنی کھۄکھُش کَرٕنۍ ٹاٹھیو بچو۔ کرٛاولِنٛگ گوٚو کھۄکھُش کَرٕنۍ۔ یِتھَے پٲٹھۍ 5تھ جنؤری 2006، مُنیا سٹوڈ اپ، یعنی بیٚہوان چھُ، کھڑا بیٚہوان۔ یِتھَے پٲٹھۍ 5 سپٹمبر 2005 چھُ ٹاٹھیو بچو گژھان أمِس کٲم، Munia ate a banana، یہِ کھٮ۪وان چھِ کیل ٹاٹھیو بچو، ایٹ۔ یِتھَے پٲٹھۍ 2 فیبرؤری 2006 ٹاٹھیو بچو، Munia started walking، یعنی 2 فیبرؤری 2006 چھِ کَتھ ٹاٹھیو بچو پَکان۔ یَتھ چھِ وَنان، mark these in the correct order in Munia's time table۔ ٹاٹھیو بچو، یَتھ چھِ مُنیا سٕنٛز یہِ لاین یَتھ بَنٲیِتھ ٹاٹھیو بچو، اَسہِ چھُ وٕچھُن، یعنی کۄریکٹ آرڈرَس منٛز، یعنی حِساب سان ٹاٹھیو بچو لیکھٕنۍ یِم، یعنی ترتیٖبَس منٛز، گۄڈٕ کیٛاہ آسہِ أمۍ کوٚرمُت، پَتہٕ کیٛاہ آسٮ۪س کوٚرمُت، پَتہٕ کیٛاہ آسہِ کوٚرمُت، پَتہٕ کیٛاہ آسہِ کوٚرمُت ٹاٹھیو بچو۔ یِتھ پٲٹھۍ زَن ٹاٹھے بَچو گۄڈٕ آسہِ زامٕژ، زامٕژ کر چھِ اورَے لیٖکھِتھ ٹاٹھے بَچو۔ یعنی 5 مارچ، یعنی 3 گوٚو نا، ترٛیٚیِم نمبر کَتھ چھِ یِوان ٹاٹھے؟ جنؤری گوٚو ٹاٹھے بَچو فٔسٹ منتھ، ہاں؟ یِتھَے پٲٹھۍ فیبرؤری گوٚو ٹاٹھے بَچو سیکنڈ منتھ، مارچ گوٚو ٹاٹھے بَچو تھٲڈ منتھ، ہاں؟ یِتھَے پٲٹھۍ اپریل گوٚو ٹاٹھے بَچو فورتھ منتھ، یہِ گوٚو فِفتھ، مے گوٚو فِفتھ ٹاٹھے بَچو، یُس زَن راتھ رٮ۪تھ مۄکلیو۔ یِتھَے پٲٹھۍ ٹاٹھے بَچو آز آو جوٗن، اَتھ گوٚو سِکِستھ، یہِ چھُ شیٚیِم رٮ۪تھ یِوان، سِکِستھ۔ جُلاے گوٚو سیونتھ منتھ، اگست گوٚو ایٹتھ منتھ، سپٹمبر گوٚو ناینتھ منتھ، یِتھَے پٲٹھۍ اکتوٗبر گوٚو 10تھ منتھ، نومبر گوٚو ٹاٹھے بَچو 11تھ منتھ، ڈسمبر گوٚو ٹاٹھے بَچو 12تھ منتھ۔ ٹھیٖک چھا ٹاٹھے بَچو؟ أتی آیہِ یِم برابر، یعنی ؤرِیَس منٛز چھِ یعنی آسان منتھ سَپدان، ییر کٔژ چھِ ٹاٹھے بَچو؟ 12۔ پَنُن پَنُن نمبر چھُ یِمَن سارنٕے ٹاٹھے۔ فٔسٹ گوٚو جنؤری، لاسٹ گوٚو ڈسمبر ٹاٹھے بَچو۔ یعنی گۄڈٕنیتھٕے ٹاٹھے بَچو زامٕژ کر چھِ؟ یعنی 5 مارچ 2005 منٛز چھِ زار۔ گوٚو گۄڈٕ زے، گۄڈٕنیتھ چھِ بَچہِ زٮ۪وان ٹاٹھے کِنہٕ گۄڈٕنیتھ پَکہِ؟ چیٖٹھۍ ما پَکہِ ٹاٹھے بَچو؟ گوٚو گۄڈٕنیتھ چھِ زٮ۪وان، گۄڈٕنیتھ گوٚو زٮ۪نہٕ پَتہٕ کیٛاہ چھِ ٹاٹھے بَچو بَچہِ کَران؟ یعنی مارچَس منٛز وٕچھو ٹاٹھے بَچو بیٚیہِ کانٛہہ کٲم آسہِ أمِس گٔمٕژ مارچَس منٛز۔ 5 مارچ، مارچَس منٛز چھُنہٕ کانٛہہ کٲم گٔمٕژ ٹاٹھے بَچو۔ مارچ پَتہٕ گوٚو اپریل، اپریلَس منٛز ما چھِ کینٛہہ أمۍ ہیٚچھمُت ٹاٹھے بَچو؟ نہ، کانٛہہ، اپریل چھُنہٕ کانٛہہ یِوان۔ یِتھَے پٲٹھۍ مے تہِ ما چھُ یِوان کانٛہہ ٹاٹھے بَچو؟ مے تہِ چھُنہٕ کانٛہہ۔ وۄنۍ یَتھ چھِ یِوان ٹاٹھے بَچو 2 فیبرؤری 2000، مگر یہِ چھُ 2006، یہِ چھُنہٕ 2005۔ اَسہِ چھُ فِلحال 2005 منٛز وٕچھُن ٹاٹھے أمۍ کیٛاہ چھُ کوٚرمُت۔ یِتھَے پٲٹھۍ مارچ، اپریل چھِنہٕ کِہیٖنۍ، مے تہِ چھُنہٕ کانٛہہ رٮ۪تھٕے، جوٗن تہِ چھُنہٕ کانٛہہ، جُلاے تہِ نہٕ کِہیٖنۍ، اگست تہِ نہٕ کِہیٖنۍ، سپٹمبر، آ، سپٹمبر ٹاٹھے بَچو۔ ییٚتہِ چھِ 15 سپٹمبر، مونیا گاٹ، ہر، سوری، یَتھ أکِس۔ تہٕ ٹاٹھے بَچو، یَتھ چھُ 15 سپٹمبر 2005، مونیا گاٹ ہر فٔسٹ ٹوٗتھ، یعنی أمِس گۄڈٕنیُک دَنٛد یِوان۔ ییٚتہِ چھُ 5 سپٹمبر، مونیا ایٹ بنانا۔ گۄڈٕ چھِ أمۍ ٹاٹھے بَچو کیلہٕ کھیٚمٕژ۔ چوٗنٛکہِ ییٚتہِ چھُ 15 سپٹمبر، ییٚتہِ چھُ 5 سپٹمبر، گۄڈٕنیتھٕے یہِ ٹاٹھے بَچو، ہاں؟ کیٛازِ 15 سپٹمبر برونٛٹھ کیٛاہ چھِ یِوان ٹاٹھے بَچو اَسہِ؟ 5 سپٹمبر۔ ییٚتہِ لیکھو أسۍ 5 سپٹمبر ٹاٹھے بَچو۔ 5 سپٹمبرس کٔژِم نمبر چھِ ٹاٹھے بَچو؟ سپٹمبر چھُ یِوان 9۔ گوٚو ییٚتٮ۪تھ ترٛاوو أسۍ 9 ٹاٹھے بَچو۔ یہِ گوٚو ٹاٹھے بَچو رٮ۪تھ۔ یِتھَے پٲٹھۍ گوٚو ٹاٹھے بَچو، یعنی 2005 بدلہٕ لیکھُن چھُ 2058۔ ٹھیٖک چھا ٹاٹھے بَچو؟ بۄنہٕ کِنۍ لیکھوس ٹاٹھے بَچو کیٛاہ چھُ أمۍ کوٚرمُت؟ ایٹ اے بنانا۔ یَتھ لیکھو ایٹ، AT at a banana, BANANA banana. ٹھیٖک چھا ٹاٹھے بَچو؟ یعنی أمۍ ہسا کوٚر، کھیٚیہِ کیلہٕ۔ تہٕ 15 سپٹمبر، یعنی سپٹمبرس منٛز بیٚیہِ بیٛاکھ کٲم گٔمٕژ، أمِس چھُ پَتہٕ دَنٛد آمُت ٹاٹھے بَچو۔ 15 سپٹمبر 2005، أمِس گاٹ ہر فٔسٹ ٹوٗتھ۔ وۄنۍ ییٚتہِ لیکھو تیٚلہِ أسۍ بیٚیہِ، یَتھ اوس 5 سپٹمبر کھیوٚو أمۍ کیلہٕ، تہٕ 15 سپٹمبر ہیٚچھ أمۍ ٹاٹھے بَچو، أمِس کھوٚت گۄڈٕنیُک دَنٛد۔ یَتھ لیکھو 15، یَتھ سپٹمبر چھِ یہِ ٹاٹھے بَچو، یَتھ یہِ 9تھ، یَتھ یہِ 05۔ یَتھ لیکھو أسۍ کیٛاہ کٲم چھِ، ییٚمہِ دۄہ کیٛاہ چھِ یِوان؟ گاٹ ہر فٔسٹ ٹوٗتھ۔ لیکھو گاٹ، GOT گاٹ، ہر فٔسٹ، FIRST کیٛاہ گوٚو ٹاٹھے بَچو؟ First tooth. یعنی أمِس ہسا آو دَنٛد گۄڈٕنیُک، گۄڈٕنیُک دَنٛد ٹاٹھے بَچو۔ ٹھیٖک چھا ٹاٹھے بَچو؟ تہٕ سپٹمبر پَتہٕ چھُ ٹاٹھے بَچو یِوان اکتوبر۔ اکتوبرس منٛز ما چھُ کٔمۍ کوٚرمُت؟ اکتوبرس منٛز چھُنہٕ أمِس ٹاٹھے بَچو کِہیٖنۍ گوٚمُت۔ اکتوبر پَتہٕ چھُ کہِ نومبر ٹاٹھے بَچو۔ آ، کہِ نومبر چھُ ٹاٹھے بَچو۔ ییٚتہِ چھُ 10تھ نومبر 2005 ٹاٹھے بَچو۔ ییٚتہِ چھُ 20تھ نومبر 2005۔ گوٚو گۄڈٕنیتھٕے کُس یہِ ٹاٹھے بَچو؟ 10تھ نومبر ٹاٹھے بَچو۔ گۄڈٕنیتھٕے 10تھ نومبر 2005 یہِ گۄڈٕنیتھ۔ گوٚو أسۍ لیکھو ییٚتہِ تیٚلہِ 10تھ نومبر۔ نومبرس کٔژِم نمبر چھِ یِوان ٹاٹھے بَچو؟ نومبرس گوٚو 11تھ نمبر۔ 10، یعنی 10/11/05۔ ٹھیٖک چھا ٹاٹھے بَچو؟ أسۍ لیکھو سِٹُڈ اَپ، یعنی اَسہِ گوٚژھ کھڑا۔ یِتھَے پٲٹھۍ 20تھ نومبر سٹارٹڈ کرٛاولِنٛگ۔ 10 پَتہٕ یہِ ٹاٹھے بَچو 20تھ نومبر۔ 20تھ نومبر 2005 ہسا کٔر سٹارٹڈ کرٛاولِنٛگ، STARTED، started کرٛاولِنٛگ۔ یِتھَے پٲٹھۍ ٹاٹھے بچو، نومبر پتہٕ چھِ یِوان ڈسمبر، ڈسمبرس منٛز چھِنہٕ کانٛہہ کٲم۔ ڈسمبر پتہٕ چھِ ٹاٹھے بچو یِوان جنؤری۔ سوری، پتہٕ چھِ اَسہِ بیٛاکھ ؤری ٹاٹھے بچو۔ 2005 پتہٕ یہِ 2006 آمُت ٹاٹھے بچو۔ گوٚو تِم لوٚگ 5 جنؤری، یَتھ چھُ ٹاٹھے 2 فیبرؤری۔ گوٚو جنؤری، فیبرؤری برونٛٹھ چھِ یِوان ٹاٹھے بچو یا جنؤری۔ گوٚو یَتھ لیکھو یہِ تیٚلہِ ٹاٹھے بچو أسۍ ییٚتہِ یہِ 5۔ تہٕ ٹاٹھے بچو جنؤری چھِ یِوان گۄڈٕنیُک نمبر ییٚتہِ یہِ 1۔ یہِ چھِ ٹاٹھے بچو جنؤری گوٚو فٔسٹ۔ یعنی یہِ ؤری چھُ مۄکلیومُت 2005۔ وۄنۍ کیٛاہ یی ٹاٹھے بچو؟ 5 پتہٕ یی ٹاٹھے بچو وۄنۍ ییٚتہِ 05 پتہٕ یی 06، کیٛازِ یہِ چھُ بیٛاکھ ؤری وۄنۍ ٹاٹھے بچو۔ ٹھیٖک چھا ٹاٹھے بچو؟ تو مونیا سٹوڈ اپ، یعنی ؤژھ کھڑا۔ ییٚتٮ۪تھ بیٖٹھمٕژ چھِ کھڑا ٹاٹھے، سیٹ اپ، یعنی کھڑا ؤژھمٕژ۔ سٹوڈ اپ گوٚو ییٚتہِ ٹاٹھے بچو اَصٕل پٲٹھۍ۔ سوری، سیٹ اپ، یَتھ یُس یہِ ٹاٹھے بچو، یہِ سیٹ اپ مطلب گوٚو یِتھ پٲٹھۍ أسۍ بَچہٕ چھِنہ تھاوان ٹاٹھے بچو، یہِ کھڑا تھاوان بَچہٕ، یعنی کمرَس پٮ۪ٹھ تھاوان کھڑا، پَتہٕ چھِ تھاوان تٔکی أنۍ أنۍ، پَتہٕ بیٚہوان چھِ بَچہٕ ٹاٹھے بچو کھڑا، یعنی کمرَس پٮ۪ٹھ بیٚہوان کھڑا ٹاٹھے بچو، یعنی کھڑا، پَتہٕ تھاوان تٔکی أنۍ أنۍ أمِس بیٚہوان چھِ کھڑا۔ گوٚو تَمہِ پَتہٕ چھِ 20 نومبر ٹاٹھے بچو سٹارٹ کرٛاولِنٛگ، پَتہٕ چھِ کھۄکھُش کران۔ یِتھَے پٲٹھۍ گوٚو ٹاٹھے بچو 5 جنؤری، جنؤری پَتہٕ چھِ ٹاٹھے بچو سٹوڈ اپ، پَتہٕ چھِ زنٛگَن پٮ۪ٹھ کھڑا۔ مےٚ سٹوڈ اپ گوٚو ٹاٹھے بچو، یعنی زنٛگَن پٮ۪ٹھ چھِ پَتہٕ کھڑا گژھان۔ STUP، stood up. یعنی زنٛگَن پٮ۪ٹھ بیٚہوان کھڑا ٹاٹھے بچو۔ یِتھَے پٲٹھۍ یہِ ٹاٹھے بچو جنؤری پَتہٕ گوٚو فیبرؤری، فیبرؤری، 2 فیبرؤری 2006 مونیا سٹارٹ واکِنٛگ، پَتہٕ چھِ یہِ لاسٹ پٮ۪ٹھ گژھان۔ اَمہِ پَتہٕ یہِ ٹاٹھے بچو، یہِ ہسا چھِ واکِنٛگ کران۔ ٹھیٖک چھا ٹاٹھے بچو؟ تہٕ مےٚ چھُ اُمید ٹاٹھے بچو تۄہہِ آسہِ سَمجھ آمُت یہِ۔ یعنی اَسہِ لیوٚکھ یہِ ترتیٖب سان۔ گۄڈٕنِچ زاے، تَمہِ پَتہٕ لٔج ہیٚچھنہِ کیلہٕ کھیٚنۍ کیلہٕ، پَتہٕ ٹاٹھے بچو، پَتہٕ آیَس دَنٛد، پَتہٕ روٗز کَمرَس پٮ۪ٹھ کھڑا، أنۍ أنۍ ٲسۍ تھاوان تٔکی، پَتہٕ ٲسۍ بیٚہوان کھڑا، تہٕ پَتہٕ لٔج کھۄکھٕچ کَرنہِ، تہٕ پَتہٕ ؤژھ تھوٚد، پَتہٕ لٔج پَکنہِ ٹاٹھے بچو۔ ٹھیٖک چھِ؟ کِنہٕ گۄڈٕ ما یی ٹاٹھے بچو، گۄڈٕ ہسا کھوٚت تٔمِس دَنٛد، پَتہٕ لٔج کیلہٕ کھیٚنۍ، یا گۄڈٕ لٔج کھۄکھٕچ کَرنہِ، پَتہٕ لٔج ٹاٹھے بچو، پَتہٕ لٔج کھیٚنۍ، نہ، یا گۄڈٕ ٹاٹھے بچو لٔج پَکنہِ، پَتہٕ لٔج کیٛاہ ٹاٹھے بچو یہِ کھیٚنۍ، نہ۔ گۄڈٕ چھِ بَچہٕ کَران کٲم، گۄڈٕ ییٚلہِ بَچہٕ آسہِ، گۄڈٕ چھِ ہٮ۪وان کھیوٚن، پَتہٕ چھِ کھَسان أمِس دَنٛد، پَتہٕ چھِ روزان کَمرَس پٮ۪ٹھ کھڑا، اور پَتہٕ چھِ ٹاٹھے بچو کھۄکھٕچ کَران، پَتہٕ چھِ تھوٚد وۄتھان، پَتہٕ چھِ لاسٹ پٮ۪ٹھ پَکان ٹاٹھے بچو۔ گوٚو اَسہِ لیوٚکھ ترتیٖب سان یہِ ڈیٹ۔ یِتھَے پٲٹھۍ چھُ Monia got her first tooth in September. How many months old was she then? How many months have passed from March to September? ٹاٹھیو بچو، دَپان، أمِس ہسا چھِ، یعنی گۄڈٕنیُک دَنٛد کر چھُم کھوٚتمُت؟ 15 سپٹمبر، یعنی 15 سپٹمبر چھُ ٹاٹھے بچو أمِس دَنٛد کھوٚتمُت۔ چھُس نا کھوٚتمُت ٹاٹھے بچو دَنٛد؟ اَسہِ چھُ وَنُن، یعنی تِژھ پٲرۍ کٔژَن رٮ۪تَن ہٕنٛز ٲس یہِ؟ How many months does she was old then? ٹاٹھے بچو، یَتھ وٕچھو أسۍ مارچ، مارچَس منٛز آے دَنٛد کر کھوٚتُس ٹاٹھے بچو؟ یہِ کہِ مارچ، مارچ یہِ کہِ گوٚو مارچ پَتہٕ تہِ اپریل گوٚو اَکھ مَنتھ، یہِ گوٚو سیکنڈ، یہِ گوٚو، یعنی first month, second, third, fourth, fifth, sixth month. گوٚو ٹاٹھے بچو شٮ۪ن رٮ۪تَن ہٕنٛز، ٹھیٖک چھا ٹاٹھے؟ گوٚو فیبرؤری یُس زَن یِوان، تَتھ منٛز چھِ یِوان کۭتیٛاہ؟ یعنی 6 رٮ۪تھ یِوان چھِ ٹاٹھے بچو، 6 منتھس۔ یعنی مارچ پٮ۪ٹھ اپریلَس تام گوٚو ٹاٹھے بچو 1 منتھ، یوٚتام گوٚو، یہِ گوٚو سیکنڈ، یہِ گوٚو تھٲڈ، فورتھ، فِفتھ، سِکِستھ، یعنی 6 منتھ، 6 منتھس ٹاٹھے بچو۔ گوٚو ییٚمہِ دۄہ أمِس ٹاٹھے بچو گۄڈٕنیُک دَنٛد کھوٚت، تِژھ پٲرۍ کٔژ ؤرِش ٲس یہِ؟ تِژھ پٲرۍ ٲس یہِ 6 منتھس اولڈ۔ کۭژاہ ٲس؟ تہٕ اَسہِ چھُ وَنُن تیٚلہِ، how many months have passed from March to September؟ ییٚتہِ لیکھو 6 منتھس۔ ٹھیٖک چھا ٹاٹھے بچو؟ یِتھے پٲٹھۍ چھُ اَسہِ تھاوُن، how old was Monia when she first sat up؟ یَتھ لیکھِو تُہۍ پانہٕ ٹاٹھے، یہِ کٲم گوٚو تۄہہِ پانَس۔ یعنی ییٚلہِ أسۍ کھڑا بیٖٹھۍ، یعنی کمرَس پٮ۪ٹھ بیٖٹھۍ کھڑا ٹاٹھے بچو، أنۍ أنۍ تھٲے اَسہِ تٔکی، پَتہٕ ٲسۍ بیٚہوان کمرَس پٮ۪ٹھ کھڑا۔ تہٕ تِژھ پٲرۍ کٔژ ؤرِش ٲس یَتھ لیکھُن ٹاٹھے، کٔژَن رٮ۪تَن ہٕنٛز ٲس، ٹھیٖک چھا؟ تہٕ she got her first tooth، گۄڈٕنیُک دَنٛد کر آوُس ٹاٹھے بچو، یَتھ لیکھُن چھُ، یَتھ چھُ لیکھُن ڈیٹ، کَتھ ڈیٹَس پٮ۪ٹھ کھوٚتُس، نہ، یَتھ لیکھُن چھُ، نہ، نہ، how old was، یعنی گۄڈٕنیُک تِژھ پٲرۍ کٔژ ؤرِش ٲس ٹاٹھے بچو، یِژھ پٲرۍ زَن أمِس ٹاٹھے بچو گۄڈٕنیُک دَنٛد کھوٚت۔ یَتھ چھُ لیکھُن، یعنی کھڑا یِژھ پٲرۍ روٗز یہِ کمرَس پٮ۪ٹھ، تِژھ پٲرۍ کٔژ ؤرِش ٲس، یَتھ لیکھُن ٹاٹھے بچو۔ What did she do first؟ گۄڈٕ کیٛاہ کوٚر أمۍ؟ گۄڈٕ کوٚر نا واکِنٛگ، ایٖٹِنٛگ کِنہٕ ایٖٹِنٛگ اے بَنانا؟ گۄڈٕ کیٛاہ کوٚرُن ٹاٹھے بچو؟ گوٚو ایٖٹِنٛگ اے بَنانا، یَتھ یی ٹھیٖک یَتھ۔ یَتھ لیکھو أسۍ کیٛاہ؟ اے کوٚر أمۍ گۄڈٕ، یعنی ایٖٹِنٛگ بَنانا۔ پَکنہِ ما لٔج؟ یا گۄڈٕ کوٚر how did she first؟ یعنی کرٛاولِنٛگ ہا کِنہٕ سِٹینٛڈِنٛگ؟ گۄڈٕ بیٖٹھا کھڑا کِنہٕ ٹاٹھے بچو کمرَس پٮ۪ٹھ کِنہٕ کھۄکھٕچ لٔج کَرنہِ؟ گوٚو گۄڈٕ لٔج بیٖٹھ کھڑا، پَتہٕ چھِ کَران کرٛاولِنٛگ، یعنی پَتہٕ چھِ ٹاٹھے بچو بَچہٕ کھۄکھٕچ کَران۔ تہٕ ٹاٹھے بچو، مےٚ چھِ اُمید تۄہہِ آسہِ سمجھس آمُت، یِم پارٹ کٔرِو تُہۍ پانے۔ تہٕ انشاءاللہ پگاہ پرو برونٛہہ کُن۔ أتھۍ سۭتۍ أزکِس خدا حافظ۔